السلام عليكم ورحمة الله. وعليكم السلام ورحمة الله. وعليكم السلام. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. أسباب اختلاف الفقهاء يدن تعليب شيء الدكتور عبد الله بن عبد المحسن اور بفضل اللہ تعالیٰ امک دروش جاری اور اش اک اہم موضوع وچان مجمل اسباب اختلاف صحابہ یعنی مختصرا صحابن ہند اختلاف سبب ات مز وچان کہ زن شیخن کرو بیان ما ین شا بسبب اختلاف فی سنتی و ثبوتها یعنی امہ اعتبار صحابن درمیان اختلاف گسن کہ بسبب اختلاف فی سنہ و ثبوتہا کہ کان حدیث یا کان عمل یہ چھا سنہ کنہ چھن کہین یعنی اختلاف کنہ حدیث کس ثابت آسنس یا نہ آسنے کس ضمنس اندر ام اختلاف گئی یمن اندر اسی وچھان کہ نقات. نمبر اکھ النسیان، یعنی گۄڈنیُک چیٖز اوس کہِ مٔشِد گژھُن. سُہ وٕچھ اَسہِ تَتھ منٛز دِژ معروٗف مِثال اَسہِ سیدنا عمر رضی اللہ تعالیٰ عنہ سٕنٛز، ییٚمہِ ساتہٕ سُہ جنابتُک مسلہٕ آو تہٕ پَتہٕ دیُت تَتٮ۪تھ تٔمۍ صحابِیَن عمار ابن یاسر رضی اللہ تعالیٰ عنہ جواب اور سیدنا عمرَن دوٚپُس مےٚ اوس یہِ مَشرف گوٚمُت. اور اَمہِ پَتہٕ چھِ اَسہِ دوٚیِم، یا اَتھ منٛز پَرِو اَسہِ بیٛاکھ اَکھ یُس زَن عایشہ رضی اللہ عنہ سُنٛد تہٕ عبداللہ ابن عمر سُنٛد اختلاف اوس. عبداللہ ابن عمر اوس دَپان کہِ پیغمبر صٲبو کوٚر عمرہ، ژور عمرہ، اَکھ کوٚر تِمو رجبَس منٛز. عایشہ رضی اللہ عنہا کوٚر ٹوٹلی اَتھ نگیٹ، تِمو دوٚپ نہ پیغمبر صٲبو چھُنہٕ کٕہٕنۍ عمرہ کوٚرمُت رجبَس منٛز. اَمہِ پَتہٕ چھُ شیخ کَران بیان عدمُ وصوٗل الحدیث الیہ اصلن، یعنی حدیث ثٲبِت آسُن یا نہ آسنہٕ کِس بارَس اَندَر یُس اختلاف چھُ، اَمیُک دوٚیِم سبب بَنیو عدمُ وصوٗل الحدیث الیہ اصلن، یعنی کٲنٛسہِ صحابِیَس تام نہ سا ووت نہٕ حدیثٕے، کٲنٛسہِ صحابِیَس ووت حدیث، کٲنٛسہِ صحابِیَس ووت نہٕ کِہیٖنۍ. وَذٰلِکَ مِثلُ حُکمِ الاستِئذان، دَپان اَمِچ مِثال ہَسا چھُ استِئذانُک حُکُم. اور تۄہہِ چھِ پَے استِئذان یُس زَن سورہ نورَس اَندَر چھُ ڈِٹیلٕڈ، احکام الاستِئذان وغیرہ، اور اَتھ مُتعلِق چھُ حدیٖث اَکھ وَ جَہَلَ عُمر رضی اللہ عنہ، عُمر صٲبَس ٲس نہٕ یہِ پَیی. فَقَد رَوَى عَن أَبِی سَعِید قال سیدنا، یا فقط رویا عن ابی سعید قال سیدنا ابو سعید خدری سٕنٛز روایت چھِ استعذن ابو موسیٰ علی عمر، اکہِ دۄہ آو سیدنا ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ سیدنا عمرس نِش، فقال السلام علیکم، أمۍ کٔر أمِس سلام. اَمہِ پتہٕ ووٚنُس اد کھُلوٗ، مےٚ چھِ حظ اندر اژنس اجازت. قال عمر، عمر چھُ أنٛدرٕ کَنۍ، أمۍ ووٚن واحدہ اکہِ لٹہِ. سُمہ سا کَتہ سا اَتٮ۪ن، اَمہِ پَتہٕ روٗد خاموش کینٛژھس ٹایمَس. سُمہ کال، اَمہِ پَتہٕ ووٚن ابوٗ موسیٰ اشعریَن السلام علیکُم، اَدٕ کھُلوٗ، مےٚ چھا اِجازت اَژنَس. کالا عُمر، عُمر چھُ أنٛدرٕ کَنی وَنان رضی اللہ عنہ سِن تان گُدوے لَٹہِ. سُمہ سا کَتہ سا اَتٮ۪ن، اَمہِ پَتہٕ روٗد کینٛژھس کالَس خاموش ابوٗ موسیٰ اشعری. فقال السلام علیکُم، ترٛیمہِ لَٹہِ کوٚرُن سلام. اَدٕ کھُلوٗ، مےٚ چھا اِجازت اَندَر اَژنَس. فقالا عُمر سلاسُن، عُمرَن ووٚن ترٛیٚیہِ لَٹہِ. سُمہ رجا، ابوٗ موسیٰ اشعری درٛاو واپَس. فقالا عُمر لِل بواب، سیدنا عُمرَن ووٚن پنٛنِس دربٲنِس یُس أمِس اَتھ گیٹ کیٖپَر اوس، ما سنا، یہِ کیٛاہ سا اوس، یہِ کُس اوس، یا أمِس سۭتۍ کیٛاہ معاملہٕ گوٚو یُس یہِ وَنان اوس یہِ السلام علیکُم بہٕ اَژا. یہِ ووٚتھُس واپَس یہِ بواب. کالا رجا، سُہ حظ درٛاو واپَس وۄنۍ. کالا علیہ بِہی، سیدنا عُمرَن دوٚپُس یہِ اَنُن مےٚ نِش. فلم ما جاء اہو، بس ییٚمہِ ساتہٕ ابوٗ موسیٰ اشعری رضی اللہ تعالیٰ عنہ سیدنا عُمرَس نِش آو رضی اللہ عنہ، قال ما هذا الذي سنا، یہِ کیٛاہ کوٚرُتھ ژےٚ، ترٛیٚیہِ لَٹہِ سلام، پَتہٕ ووٚنُتھ ژےٚ ترٛیٚیہِ لَٹہِ بہٕ اَژا،
يوتوز أبو موسى عشري قال السنة يوتوز السنة قال والله سيدنا عمر يوتوز الله تعالى سن قسم لا تأتي يني كاشي لا تأتي ينني على هذا ببرهان ياتي أنا سمعي مقدر كان غوا كان دليل أبينا يا غوا كان أو لا أفعل النبي كانت كربة سيدي معامل يعني بدي ما تلتش سازا مين أنا مقدر غوا كي شو حديث يشو سنة قال فأتانا أن بتنا أبو موسى عشري باسا أوس ونحن ركة من الأنصار أرأي بتنا أنصار هنز الجماعت فقال مواني من يا معشر الأنصار أي أنصار هنز الجماعت ألستم أعلم الناس بحديث رسول الله تشون النبي سنسو حديث عليه الصلاة والسلام سنزانا ألم يكن رسول الله صلى الله عليه وسلم الاستئذان الصلاة كي أبايك مرتبا ونا إجازة تري لت مانغون فين أزين لك أگر تا إجازة تاودين تيك وإلا فرجة أگر نا إجازة تاودين كي تنيري واپس تشون يه حديث بوزمت فجاء على القوم يمازي هون حالكي شمو ساري بوزمت مگر يمو لوگ امس تھوڑا يهي مزاق کرنوين قال أبو سعيد إمن أندر شو أخ صحابي أبو سعيد خدري رضي الله عنه دبان ثم رفعت رأسي إلي ميتل بانون قال ثود أمسكون فقلت ميونس ما أصابك في هذا من الأكوبة كيا دليل يعني خدر كيا جي سازا يور يستي چا سازا آشي ما أصابك في هذا من الأكوبة يستي چا سازا آشي متعين كور متن سيدنا عمران أمي أسنى بطي واقع ونمت فأنا شريكوك بچو چا سيدات من شريكو تاوان يعني تل کر بغاوهي پيش اگر سازا عمر دي تل دي ميتي تا تل دي چتي قال فأتا عمر ان پت کرن بيان دبا اشياء سا آي عمر اسنش يا باوس عمر اسنش فأخبره بذلك پا ديزو جي خبر فقال عمر عمر ان كون ما كنت علمت بهذا مشن امش پتا اور ان پت ونا شيخ دبا وفي رواية اخرى لمسلم امام مسلم چين مت ات واقعات مت لکن بآخر رواية ان عبيد ابن عمر رضي الله عنه فقال عمر عمر صوبن كون خفي علي هذا من امر رسول الله من شرود نبي سوندي معامل پوشيد كازي الهاني انه سب كل بيسواك تكازي برودوس بازرن هندي شورس گلس مز آور يعني برودوس كاربارس مز آور مشوني حديث بوزمتن مگر يسا عادت ملي كمي سيدنا ابو موسى اشيري ايما چه شيخ سن اصل يوانن كي كون ساتن چنا كونش راويس كاشس وانا حديث واتن يبت سيدنا عمر اسوات نيه حديث كيهن كي استيزان حسا شو تريلت اجازت منگن چھ ترے لٹن گو ہیکہ گژھت کش راویس کش تین ووت نی حدیث امہ پتہ کران شیخ بیان فعن شعبی امام شعبی رحمہ اللہ کران بیان انہ حدث بحدیث فاطمہ بنت قیس یعنی اک دکر امام شعبی نے حدیث بیان فاطمہ بنت قیس یہ کیا مسئلہ چھ یہ چھ اصل مسئلہ فاطمہ بنت قیس سن کہ اذن برون کن تیز وچھو انشاءاللہ اگر اک متعلق خاتون اس یمس طلاق باین دین اور تھی پی طلاق باین مطلب کیا گو امس تر طلاق گمت تری لٹ نیم کی ات طلاق مرتان آمت نا کہ ات طلاق تلختان آمت یعنی ان اندر رجوع کرن حق مردس تم تی مکلمت ام پہ لوگمت وی تریم طلاق تو فاطمہ بنت قیس متعلق کور اخ حدیث بیان امام شعبی رحمہ اللہ کہ ان رسول اللہ صلی اللہ علیہ وسلم لم یج اللہ سکنا ولا نفقہ کہ پیغمبر صوبن دیت امس طلاق باین پتہ نہ رہائشی ہند کی سہولیات اور نہ کھین چین یعنی وچن شوہرس پہ نہ امس خاندانی جس وچ بہرحال متعلق امس لگ تر طلاق تو امس خاطر چھ وی نفقہ خاندار ذمہ کی نہ چھ اہند خاطر جائے نہ چھ اہند خاطر مکان وی اویلیبل تھون خاندارس فاخذ اسود ابن یزید کفن من الحصا دپان یت یہ حدیث بوز امام شعبی اس نشن اسود ابن یزیدن أم تج مش مزن تج أم كني فحسبه بي أم لغا يم كني إمام شعبي رحمه الله وقال كيا ونس ويلك تحدث بمثل هذا أفسو چاني قدر تي كيا وناني تي كو شير شو كي وانان قال عمر سيدنا عمر وط لا نترك كتاب الله وسنة نبينا اشتراون الله تعالى سنس كتاب اور اشتراون نبي سن سنة لقول امرأت اكي زين هندس قولاس پتن لا ندري لا الله حفظت او نسيت عشان يت پتہ کہ تمس رودا یاد کہ تمس گو مشر یعنی عمر صوبس نشوز مسئلہ یہ کہ یوس تہ سات طلاق باینہ واجن خاتون چھ تمس ہسا چھ نفقہ تہ دیون خاندارس تمس شریعہ ہش تہ دین یوت کال تمس عدت مکلی مگر امام شعبیان بوزنو حدیث کہ یوزن فاطمہ بنت قیس رضی اللہ عنہا یلی امس طلاق باین لوگ نبی علیہ الصلوۃ والسلام نہ دیت امس نفقہ ات عدتس مزی
اور نہ دِتُکھ حکم کہ أمِس دِیِو سا رِہٲیِش اَتھ گَرَس اَنٛدَر. وَلِذَا لِہٰذا فَرَآ عُمَر وَمَن تَعْبَعَہُ، یعنی وۄنۍ کیٛاہ چھُ اِستِدلال؟ ہُے ووٚن حدیٖث سیدنا عُمَر کَمہِ پٮ۪ٹھ اوس اِستِدلال کَران کہِ أمِس نَسا تَرِ نہٕ کِہیٖنۍ، یعنی أمِس تَرِ. سیدنا عُمَر اوس دَپان أمِس تَرِ، مگر ہُہ اِمام شافعی اوس دَپان نبی صلی اللہ علیہ وسلم چھُنہٕ دیُتمُت فاطمہ بِنتِ قیسَس کِہیٖنۍ. تہٕ اِستِدلال کَمہِ پٮ۪ٹھ اوس؟ یُس زَن عُمَر تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ یِم زَن پیروکار ٲسۍ تِم ٲسۍ اِستِدلال کَران اَن المُتلقتہ بایِنَن تَستحِقُ نَفَقَتہ وَسُکنا، یۄس یہِ مُتعلقہٕ خاتوٗن چھِ ییٚمِس زَن طلاقہِ بایِن لوٚگ، ترٛےٚ طلاق ییٚمِس زَن مۄکلے یا ترٛیٚیِم طلاق تٔمِس لوٚگ، تَستحِقُ النَفَقہ وَسُکنا، خانٛدارَس پٮ۪ٹھ چھِ لٲزِم عِدَتَس منٛز ہَسا دِی أمِس یہِ نَفقہ تہِ اور بیٚیہِ دِیَس رِہٲیِش تہِ، أمِس چھُ أتنی روزُن ؤرۍوِس منٛزٕے. خِلاف ما دَلَّ عَلَيْهِ حَدیٖث فاطمہ اَصابِق، اور یہِ چھُ ہُتھ کَران مُخالفت یُس اَسہِ حدیٖث بوٗز اِمام شابِیَس نِش ییٚتٮ۪ن فاطمہ بِنتِ قیسَس آو نہٕ کِہیٖنۍ دِنہٕ. وۄستہٕ دِلو لِذٰلِکَ بِقَوْلِہِ تَعَالٰی، یِمو کوٚر اِستِدلال اللہ تعالیٰ سٕنٛدِ ییٚمہِ آیتہٕ سۭتۍ، یا أیُہا نبی اِذا طلقتُمُ النساء فَطَلِّقُوهُنَّ لِعِدَّتِهِنَّ وَأَحْصُوا الْعِدَّةَ وَاتَّقُوا اللّٰهَ رَبَّكُمْ لَا تُخْرِجُوهُنَّ مِنْ بُيُوتِهِنَّ. اے نبی، ییٚلہِ تُہۍ پَنٕنٮ۪ن خانٛدارٮ۪ن طلاق دِیِو، تُہۍ ٲسِو یِمَن عِدَتَس منٛز طلاق دِوان، پَتہٕ ٲسِو تَتھ عِدَتَس تھاوان یہِ ٲسِو گٔنٛزراوان، اللہ تعالیٰس کھوٗژِو پَنٕنِس یُس تُہُنٛد رۄب چھُ، بیٚیہِ مہٕ کٔڑِکھ یِم گَرِ. گوٚو سیدنا عُمر اوس دَپان آیتَس منٛز چھُ آمُت لا تُخرِجوٗ ہُنَّ مِن بُیوٗتِہِنَّ، یِم مہٕ کٔڑِو. گوٚو ییٚلہِ نہٕ یِم اَمہِ منٛز چھِ وٲرِو منٛز کَڑنہِ، گوٚو لٲزمی یِمَن چھِ کھٮ۪ن چٮ۪نٕکۍ مَسٲیِل، سُہ کُس دِی؟ سُہ دِی خانٛدار. تی چھِ وَنان وَ وَجہُل دِلالہ، دَپان اَمہِ منٛز چھُ دَلالتُک، یعنی اِستِدلال چھُکھ یِتھ پٲٹھۍ کَران یِم اَنَن نہ ہی یا اَن اِخراجہِ ہِنہٕ، یعنی یُس یہِ منع آو کَرنہٕ یِم مہٕ کٔڑِو کَمہِ وٲرِو گَرٕ اَنٛدَر اَتھ عِدَتَس منٛز ییٚمہِ ساتہٕ طلاقہِ بایِن لَگہِ کٲنٛسہِ خاتوٗن، یَدُلُ عَلٰی وُجوٗبِ النَفَقَہ وَسُکْنَہ، یہِ ہَسا چھُ دَلالت کَران کہِ مُتعلقہ یُس زَن بایِنہ آسہِ أمِس نَفَقہ دیُن چھُ أہٕنٛدِس خانٛدارَس لٲزِم، اور أمِس رِہایِش فراہم کَرٕنۍ چھِ أہٕنٛدِس خانٛدارَس لٲزِم. وَرَآ آخَرُونَ، یِم زَن باقٕے یعنی خۄراج تھاوَن وٲلۍ چھِ، یِم دَپان چھِ نہ أمِس تَرِ نہٕ کِہیٖنۍ، تِم کیٛاہ چھِ وَنان اَنَّ الْمُطَلَّقَةَ الْبَائِنَةَ لَا تَسْتَحِقُّ عَلَى زَوْجِهَا شَيْئًا مِنَ النَّفَقَةِ وَسُكْنَهَا، خانٛدارَس أہٕنٛدِس پٮ۪ٹھ چھُ یی نہٕ لٲزِم نہ نَفَقٕے نہ رِہٲیِش. لِحدیٖثِ فاطمہ، تِکیٛازِ اَکھ چھُ حدیٖثِ فاطمہ، یعنی یُس یہِ فاطمہ بِنتِ قیس سُنٛد یہِ واقعہ چھُ، وَمَا وَرَدَ فِی مَعْنَہَا وَحَمَلُوا، اَچھا یۄس یہِ آیت چھِ اَتھ کیٛاہ جواب دیُت یِمو؟ وَحَمَلُوا آیَتَ الطَّلَاق عَلَى غَيْرِ الْبَائِنَةِ، یِمو کٔر یہِ محموٗل یہِ آیتِ طلاق، یعنی سورہ طلاقٕچ آیت نمبر اَکھ، کٔمِس پٮ۪ٹھ؟ تٔمِس پٮ۪ٹھ ییٚمِس رَجہِ ای طلاق آسہِ، یعنی بقولہِ یِہِنٛدِ یِم دَپان چھِ کیٛاہ چھِس وَنان فاطمہ بِنتِ قیسَس نَسا دیُت نہٕ پیغمبر صٲبُن رِہٲیشی اور نہ نَفقاتٕے، تُہٕنٛدِس خانٛدارَس تھوٚکُن یہِ مَٹہِ. تِم چھِ یَتھ آیتَس دِوان جواب، تِم چھِ دَپان یہِ ہَسا چھُ تٔمِس خاتوٗن خٲطرٕ ییٚمِس رَجہِ ای طلاق آسہِ، ییٚمِس طلاقہِ بایِن لوٚگ تٔمِس پٮ۪ٹھ وۄنۍ نَسا چھُنہٕ تُہٕنٛدِس خانٛدارَس پٮ۪ٹھ لٲزِم، سُہ کیٛاہ دِی تٔمِس رِہٲیِش یا سُہ کیٛاہ دِی تٔمِس کیٛاہ چھِس وَنان نان تہٕ نَفقہ. گوٚو یِتھ پٲٹھۍ تہِ چھِ تَران فِکرِ اِختِلاف چھُ گژھان. سانِیَن، اَمہِ پَتہٕ چھِ دٔیِم اَکھ بوٚڑ سَبَب، دٔیِم وَجہ ییٚمہِ سۭتۍ صُحابَن درمیان اِختِلاف گوٚو اور یہِ بَنہِ اِختِلافُک سَبَب تہِ، ما یَن شاہ بیٚیہِ سَبَب الفہم اِندَ تطبیٖق، ییٚمہِ ساتَن زٕ حدیٖث آسَن بظٲہِر پانہٕ ؤنۍ کَنٹرٛڈِکٹ یا زٕ حدیٖث آسَن پانہٕ ؤنۍ اَکھ أکِس سۭتۍ تعارُض کَران، وۄنۍ چھِ یِمَن دِنۍ تطبیٖق، ہا یِمَن چھِ دِنۍ وۄنۍ تطبیٖق، یِم دۄشوَے حدیٖث چھِ یَپٲرۍ صحیح، وۄنۍ کِتھ پٲٹھۍ دِمو یِمَن دۄن حدیٖثَن تطبیٖق؟ أکۍ جماعتَن علماہَن دِژ اَکہِ طٔریٖقہٕ تطبیٖق، تِمَن نِش درٛاو اَکھ مَسلہٕ، بیٚکہِ جماعتَن دِژ علماہَن ہِنٛدۍ بیٚکہِ قٕسمٕچ تطبیٖق، تِمَن نِش درٛاو بیٛاکھ مَسلہٕ، یہِ تہِ بَنیو اَسہِ اِختِلافُک سَبَب. کٕلیَر؟ کیٛاہ وَنان شیخ؟ نعم، دَپان اَتھ منٛز چھُ نمبر اَکھ وجہ بَنان، اَکھ سَبَب بَنان، وجوٗدُ لفظِ المُشتَرِق یَحتَمِلُ اَکثَرَ مِن مَعْنَہَا، اَتھ منٛز چھِ بُنیٲدی سَبَب بَنان، کُنہِ ساتہٕ چھِ تیُتھ لفظ آسان یَتھ زَن شِرکوت چھُ آسان معنیَس اَنٛدَر، یعنی یہِ چھُ تیُتھ لفظ اَتھ چھِ دۄشوَے مانان یِوان. مِثال کَل قُر فی قَولِہِ تَعَالٰی، یِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِس فرمانَس اَنٛدَر چھُ لفظ قُرآ آمُت، یہِ کیٛاہ گوٚو؟ گۄڈٕ وٕچھو آیت أسۍ، یہِ چھِ سورہ بقرہ آیت نمبر 218، اللہ تعالیٰ فرمان وَالْمُطَلَّقَاتُ يَتَرَبَّصْنَ بِأَنفُسِهِنَّ ثَلَاثَةَ قُرُوء، یِم زَن طلاق یافتہ خاتوٗن چھِ بیٛاکھ نِکاح کَرنہٕ نِش کۭتِس کالَس رُکَن یِم؟ یَتھ منٛز آو سُہ حُکُم بیان کَرنہٕ، وَالْمُطَلَّقَاتُ يَتَرَبَّصْنَ بِأَنفُسِهِنَّ، طلاق یافتہ خاتوٗن رُکایہِ بیٛاکھ نِکاح کَرنہٕ نِش پَنُن پان کۭتِس کالَس؟ ثَلَاثَةَ قُرُوءٍ، ترٛٮ۪ن قُرُوَن تام. فَلْ قُرُوء فِی لُغَتِ الْعَرَب یُطلَقُ عَلَى الدَّم،
دپان یُس زن کُرو چھُ عربی زبانہِ اندر یہِ چھُ مُطلقن گژھان خوٗنہٕ خٲطرٕ استعمال، و علی طہر یہِ چھُ گژھان پٲکی خٲطرٕ تہِ استعمال، فہوا اسمن مُشترق، لِہاظا اتھ وَنو اسمِ مُشترق. یعنی کُرو لفظس منٛز چھُ طہر تہِ نِمُت، طہر تہِ معنیس منٛز گوٚمُت استعمال، حیز کِس معنیس منٛز تہِ استعمال گوٚمُت. ولہذا الاشتراق اختلف العلماء، دپان یُس وۄنۍ یہِ اشتراق گوٚو لفظُک، أتھۍ بُنیادس پٮ۪ٹھ گوٚو علماہن درمیان اختلاف. فی عدت المطلقت الحرة الحائض، کٔمِس مُتعلِق؟ سۄ طلاق یافتہ خاتوٗن یۄس آزاد آسہِ اور ییٚمِس حیز آسہِ یِوان. کیازِ یتھ آیتس منٛز چھُنہ تٔمۍ سٕے خاتوٗنہِ مُتعلِق کہِ أمِس کۭتِس کالس چھُ رُکُن نوٚو نِکاح کرنہٕ نِش، ییٚمِس حیز آسہِ یِوان آزاد خاتوٗن آسہِ اور طلاق آسٮ۪س مِلیومُت. فمن ہُم من قال، کینٛژھو علماہ ووٚن عدتُہا ثلاثُ حیز، أمِس ہسا چھُ ترٛٮ۪ن حیزن تام پیارُن. ومن ہُم من قال، کینٛژھو علماہ ووٚن عدتُہا ثلاثتُ اطہار، أمِس ہسا چھِ ترٛٮ۪ن طہرن، جیسے امام ابوٗ حنیٖفہ تہٕ امام شافعی. ابوٗ حنیٖفہ رحمہ اللہ چھِ وَنان أمِس چھُ ترٛٮ۪ن حیزن تام پیارُن، امام شافعی چھُ وَنان نہ سا أمِس چھُ ترٛٮ۪ن طہرن تام پیارُن. ولہِ کُلہِ دٔلیٖلہٕ، حالانکہِ دۄشوٕنی جماعتن، دۄشوٕنی علماہن ہِنٛدٮ۪ن یِمن زن طبقن، یِمن منٛز چھِ دٔلیٖل، دٔلیٖل چھِ ہر کٲنٛسہِ. قال ابنُ رشوٗد، ابنُ رشوٗد رحمہ اللہ کران بیان. ابنُ رشوٗد کُس گوٚو، یہِ چھا کٲنٛسہِ پتہ؟ ابنُ رشوٗد کُس گوٚو؟ تۄہہِ تام چھا آواز واتان؟ تِمے چھُ شیٚنگِتھ تہٕ بہٕ چھُس نام شیخ یِوان حظ. آ بہٕ چھُس وَنان ابنُ رشوٗدس مُتعلِق کیاہ تُہۍ زانان؟ ابنُ رشوٗدن چھِ لیچھمٕژ فِقہ مُقارِنَس پٮ۪ٹھ کِتاب اکھ، تۄہہِ ما کٲنٛسہِ پَتہ تَتھ کِتابہِ کیٛاہ ناو؟ اور بہٕ چھُس بار بار وَنان طالبہِ علمَس گژھِ یہِ کِتاب آسٕنۍ ضروٗری زیرِ مُطالعہ، خاص کر أزکِس دورَس منٛز ییٚتٮ۪ن شِدت چھُ واریاہ زیادٕ. فِقہ مُقارِنَس پٮ۪ٹھ چھِ أہنٛز کِتاب بِدایت المُجتحِد و نِہایت المُقتصِد، اَتھ منٛز چھِ سارنٕے مسلکن ہِنٛز دلایل پرٛٮ۪تھ کُنہِ معاملَس اَندر. ابنُ رشوٗد کیٛاہ وَنان رحمہ اللہ؟ دَپان وَل فرقُ بینا مذہبین، دَپان یِمن دۄن مذہبن، یِمن دۄن مسلکن درمیان کیٛاہ فرق چھُ؟ یعنی اکھ مسلک چھُ تِم چھِ وَنان أمِس چھُ ترٛٮ۪ن حیزن تام پیارُن، بیاکھ مسلک چھُ دَپان، مسلک مطلب چھُ اَتٮ۪ن اکھ راے علمان ہِنٛز، بیاکھ علمان ہِنٛز بیاکھ جماعت چھِ وَنان یِمن أمِس ہسا چھُ پیارُن ترٛٮ۪ن طہرن تام. فرق کیٛاہ چھِ؟ ہُہ اَنہ من را اَنہا اطہار، یِم علما دَپان چھِ أمِس چھُ طہرس تام پیارُن، را اَنہا اِزا دخلت رجعیہ اِندہُ فی حیزا الثالثہ لم یکن للزوج علیہا رجع، تِمن نِش چھُ یہِ ییٚمہِ ساتہٕ یہِ خاتوٗن ییٚمِس رجعی طلاق چھُ لوٚگمُت، ییٚمہِ ساتہٕ أمِس یعنی ترٛیٚیِم حیز یی وۄنۍ، یعنی ترٛیٚیِم پیٖرڈ گژھن اِبتِدا، ہُمِس خانٛدارَس روٗد نہٕ رجوٗع کرنَس کٕہٕنۍ حق، تیٚلہِ چھُ وۄنۍ نیہِ سَر أمِس نِکاح کَرُن. تۄہہِ کَتھ سَمجھن؟ وحلت لِل ازواج، اور أہنٛدِ خٲطرٕ گٔے نہٕ وۄنۍ حلال أہنٛزی خانٛدارٮ۪ن وۄنۍ. وَمن را اَنہا حیز، یِم دَپان چھِ نَسا ہے حیز ہسا چھُ أمِس ترٛٮ۪ن حیزن تام رُکُن، لم تہلو اِندہُ حتا تن قزی الحیز الثالثہ، تِم چھِ دَپان توٚتام نہ سا ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ کیٚنٛہہ، یا توٚتام چھُنہٕ أمِس یہِ حظ یہِ کیٛاہ چھِس وَنان یہِ ہیٚکہِ توٚتام أمِس سۭتۍ رجوٗع کٔرِتھ یوٗت کال نہٕ ترٛیٚیِم حیز ختم گژھِ. ہُم چھِ وَنان ترٛیٚیِمِس حیز کِس اِبتِداہَس تام، اگر نہٕ أمۍ توٚتام کوٚر کِہیٖنۍ مۄکلیو اَمہِ پَتہٕ رجوٗع. نۄم چھِ وَنان نہ ترٛیٚیِم حیز کِس اِختِتامَس تام، اگر نہٕ أمۍ ترٛیٚیِمِس حیز کِس اِختِتامَس تام تہِ کوٚر کِہیٖنۍ، یا أمۍ وۄنۍ بیٚیہِ طورَس منٛز وۄنۍ ہَسا روٗد أمِس اِختِیار. گوٚو وَلہٕ خِلاف بیٚیہِ عدِلہ تہِ وۄنۍ مُناقِشَت مُفصل فی کُت بِل خِلاف، یِم زَن اِختِلاف بین العلما یا فِق مُقارنَس پٮ۪ٹھ کِتاب چھِ تِمَن منٛز چھُ یہِ مَسلہٕ بَڑٕ ڈِٹیلٕڈ لیٚکھِتھ. کٕلیَر؟ یوٚتام آوا سَمٕجھ؟ أسۍ پَکو تیٚلہِ برونٛٹھ کُن. اَمہِ پَتہٕ چھُ شیخ وَنان، دَپان الخلافو فی جم اِل بین نسین مُتا عارِزین، کُنہِ ساتہٕ چھِ زٕ نَس آسان اکھ أکِس سۭتۍ تعارُض کران، او نسکِن احدُہما بِل آخر، یا اکھ نَس چھِ بیٚکِس نَسس منسوٗخ کران، کینٛژھو دوٚپ ییٚمہِ نَسہِ سۭتۍ حظ گوٚو یہِ منسوٗخ، کینٛژھو دوٚپ نۄمَن یَتھ نَسس کرو یِتھ پٲٹھۍ أسۍ ترجیح، گوٚو اِختِلاف گوٚو اَمہِ سۭتۍ واقع. مِثال وَمِن امثلتہِ ذالِک قولُہُ تعالیٰ، اَتھ منٛز چھِ مِثال اللہ تعالیٰ سُنٛد فرمان، حُرِّمَت عَلَیْکُم اُمَّہَاتُکُم، تۄہہِ پٮ۪ٹھ چھِ حرام آمژٕ کَرنہٕ تُہٕنٛزٕ ماجہِ، یعنی یِمَن چھِ أسۍ وَنان محرمات.
اور ییٚتٮ۪ن چھِ یَتھ سورہ نِسٕچ چھِ آیت نمبر 63 منٛز 23 منٛز کٔژَن خاتوٗنَن مُتعلِق آمُت ذِکِر کَرنہٕ، یعنی یِم زَن نصبہٕ کہِ وجہ سۭتۍ سَتھ حرام رِشتہٕ چھِ، تِم چھِ آمٕتۍ یَتھ منٛز تذکِر ڈِٹیل پٲٹھۍ تُہۍ أتھۍ منٛز. البتہ یَتھ منٛز یُس نۄقطہٕ چھُ اَسہِ وَنُن سُہ چھُ یہِ چیٖز یُس ٲخرَس پٮ۪ٹھ چھُ رۄب العالمیٖن اَتھ آیتَس منٛز فرماوان، وَأَن تَجْمَعُوا بَيْنَ أُخْتَيْنِ، تُہۍ ہیٚکِو نہٕ بیک وقت زٕ بیٚنہِ نِکاحَس منٛز تھٲیِتھ کیٚنٛہہ. یعنی اللہ تعالیٰ گنٛزرٲے یِم تہِ حرام رِشتَن منٛز یِم زَن محرمات چھِ، زٕ بیٚنہِ ہٮ۪کوکھ نہٕ بیک وقت رِشتَس منٛز تھٲیِتھ نِکاحَس منٛز تھٲیِتھ. یہِ چھِ سورہ نِسٕچ آیت. مگر اللہ تعالیٰ چھِ سورہ مومنوٗنَس اَندَر فرماوان آیت نمبر 5 تہٕ 6 منٛز، وَلَّذِینَ هُمْ لِفُرُوجِهِمْ حَافِظُونَ، بہٕ تہِ چھِ کَمَن ہِنٛدۍ تعٲریٖف؟ مومنوٗنَن ہُنٛد. قَدْ اَفْلَحَ الْمُؤْمِنُونَ الَّذِینَ هُمْ فِی صَلَاتِهِمْ خَاشِعُونَ وَلَّذِینَ هُمْ عَنِ اللَّغْوِ کیٛاہ چھِ وَنان وَلَّذِینَ هُمْ عَنِ اللَّغْوِ مُعْرِضُونَ وَلَّذِینَ هُمْ لِزَكَاتِهِمْ فَاعِلُونَ. پَتہٕ چھِ آمُت وَلَّذِینَ هُمْ لِفُرُوجِهِمْ حَافِظُونَ، تِم چھِ تِم یِم پَنٕنٮ۪ن شَرمگاہَن چھِ کَران حِفاظت، اِلّٰہ سِوایے عَلٰی اَزواجِهِم، پَنٕنٮ۪ن خانٛدارنٮ۪ن خٲطرٕ، اَو مَا مَلَکَتْ اَیمانُهُمْ، یا پَنٕنٮ۪ن لوٗنٛڈِیَن خٲطرٕ، فَإِنَّهُمْ غَیْرُ مَلُومِیٖن، اَتھ پٮ۪ٹھ چھَنہٕ یِمَن مَلامَت. یعنی لوٗنٛڈی تہٕ خانٛدارنہِ مُتعلِق آو کہِ اَتٮ۪ن چھُ یہِ جٲیِز اِستعمال شَرمگُہ کَرُن. یۄس یہِ آیت چھِ ہیٚرِ کَنۍ چھِ آیتہِ منٛز آو زٕ بیٚنہِ ہیٚکوُکھ نہٕ تُہۍ بیک وقت نِکاحَس منٛز تھٲیِتھ، مگر ییٚتہِ آو کہِ لوٗنٛڈی ہٮ۪کو نہٕ أسۍ نِکاحَس منٛز تھٲیِتھ، اور أتھۍ پٮ۪ٹھ گوٚو اِختِلاف. اگر ہیٚرِ ووٚن رۄب العالمیٖنَن سورہ نِساہَس منٛز زٕ بیٚنہِ، مگر وۄنۍ اگر زٕ لوٗنٛڈی آسَن یِم ہٮ۪کوکھ نِکاحَس منٛز تھٲیِتھ بیک وقت؟ ییٚتہِ اللہ تعالیٰ اِجازت دیُت کہِ أسۍ ہٮ۪کوکھ لوٗنٛڈی تھٲیِتھ، تی گوٚو اِختِلاف. شیخ کَران بیان، فَل آیَت الاولٰى بِعموٗمِہَا، یۄس ہیٚرِم آیت چھِ سورہ نِساہٕچ اَمیُک عموٗم چھُ، تُحَرِّمُ الجَمْعَ بَیْنَ أُخْتَیْنِ مُطلَقًا، کَم تہِ زٕ بیٚنہِ آسَن چاہے تِم لوٗنٛڈی آسَن غیر آزاد خاتوٗن آسَن، یِم نَسا ہٮ۪کوکھ نہٕ أسۍ مُطلَقَن پَنٕنِس نِکاحَس منٛز تھٲیِتھ بیک وقت، بے عقدی نِکاح آو بے مِلکی یمیٖن، چاہے پَتہٕ سۄ کیٛاہ چھِ اَتھ وَنان مِلکیت آسہِ، یعنی سۄ گٔے لوٗنٛڈی، یا یِمَن سۭتۍ عقد یی کَرنہٕ، سُہ گوٚو نِکاحَس منٛز. وَلایتِ ثانیہ، اچھا یۄس وۄنۍ دوٚیِم آیت چھِ، اِستثنت، اَتھ منٛز آو مُستثنا کَرنہٕ، ما مَلَکَتِ الیمیٖن مُطلَقًا، کہِ یِم تہِ سۄ لوٗنٛڈی چھِ تُہۍ ہیٚکِو یِم نِکاحَس منٛز تھٲیِتھ. ولیٖزا اِختِلاف العلما، اَتھ بُنیادَس پٮ۪ٹھ گوٚو علماہَن اِختِلاف. فَمِن ہُم مَن سَلَقہ مَسلَقل جَم اَبَینا نَسَین، کینٛہہ چھِ تِم تِمو دوٚپ أسۍ کَرو دۄشوَے نَس جمع، یعنی أسۍ دِمو تطبیٖق. تطبیٖق کِتھ پٲٹھۍ دِژٕکھ؟ فَہَم الا آیَتَن نِسا، یِمو دوٚپ یۄس یہِ ہیٚرِم آیت چھِ سورہ نِساہٕچ آیت یَتھ منٛز وَننہٕ آو زٕ بیٚنہِ مہٕ تھٲیِو بیک وقت نِکاحَس منٛز، الا غیر الملوٗکَتَین، یہِ ہسا دَپو کہِ یِم چھِ آزاد خاتوٗنَن مُتعلِق، لوٗنٛڈی چھَنہٕ اَتھ منٛز شٲمِل. وَ آیَت المومِنوٗن، یۄس وۄنۍ یہِ سورہ مومِنوٗنٕچ آیت چھِ، الل جم اِ بِ مِلکِل یمیٖن، اَتھ منٛز چھِ اِجازت أسۍ ہٮ۪کوکھ زٕ لوٗنٛڈی تھٲیِتھ. گوٚو لوٗنٛڈی چھِ اِستِثنا، آزاد خاتوٗن زٕ ہٮ۪کوکھ نہٕ بیک وقت نِکاحَس منٛز تھٲیِتھ اگر تِم بیٚنہِ آسَن. یہِ دیُت کینٛژھو علماو، دوٚپُکھ یہِ ہسا گٔے تطبیٖق. فَجاز جم ابینا اُختَین بہِ مِلکی یمیٖن، لِہٰذا دیُت یِمو اِجازت، دوٚپُکھ اگر زٕ لوٗنٛڈی آسَن کٲنٛسہِ نِکاحَس منٛز تَتھ چھُنہٕ پَرواے، البتہ زٕ آزاد خاتوٗن یِم زَن بیٚنہِ آسَن تِم گژھن نہٕ نِکاحَس منٛز آسٕنۍ. وَمِن ہُم مَن أمیٖلا بی آیہِ تہِ نِسا، مگر کینٛہہ علما دوٚپ نہ أسۍ کَرو عمل سورہ نِساہٕچ آیتہِ پٮ۪ٹھ. وَرا آہا نا سہِ خطن لی عموٗمِل اِستِثنا الوارِد فی آیت المومِنِن، تِمو دوٚپ یۄس یہِ آیت المومِنُن یعنی سورہ مومِنُنٕچ آیت چھِ یہِ ہسا چھِ منسوٗخ، ناسِک ہسا چھِ سورہ نِساہٕچ آیت. یعنی گۄڈٕنیٚتھ ہسا اوس اِجازت أسۍ ہٮ۪کو زٕ لوٗنٛڈی تہِ تھٲیِتھ اگر تِم بیٚنہِ آسن نِکاحَس منٛز، پَتہٕ ہسا آیہِ سورہ نِساہٕچ آیت، اَتھ منٛز آو حرام کَرنہٕ، لِہٰذا وۄنۍ ہسا ہٮ۪کو نہٕ لوٗنٛڈی تہِ پَنٕنِس نِکاحَس منٛز اگر تِم آسن بیٚنہِ زٕ تِم ہٮ۪کو نہٕ بایک وقت نِکاحَس منٛز تھٲیِتھ. وَسا یا تی لیٖل مس الا زیادت العیٖزا، دَپان برونٛٹھ کِنی اَتھ مسلَس مُتعلِق زیادٕ وضاحت. اَمہِ پَتہٕ چھِ اَکھ بیٛاکھ مِثال دِوان، دَپان یِتھَے پٲٹھۍ چھُ رۄب العالمیٖن فرماوان وَمِن اَمثِلَ ذٰلِک اَیضًا، کیٛاہ قولُہُ تعالیٰ وَلا تُم کِہل مُشرِکات حتا یومِن، تُہۍ مہ ہسا کٔرِو مُشرِک خاتوٗنَس سۭتۍ توٚتام نِکاح یوٚتام نہٕ تِم ایمان اَنَن. یہِ چھُ سورہ بقرٕچ آیت. مگر سورہ مایدَس منٛز وَنان رۄب العالمیٖن وَل مُحسَناتُ مِنَ الَّذِینَ اُوتُ الْکِتَابَ مِن قَبْلِکُمْ اِذًا آتَیْتُمُوهُنَّ أُجُورَهُنَّ، تُہٕنٛدِ خٲطرٕ تِمہٕ یِم زَن پاک دامَن خاتوٗن آسَن اہلہِ کِتابو اَندَر، اگر تُہۍ تِمن اُجرت دِیِو یعنی تُہۍ دِیِو تِمن مہر، تِم چھِ تۄہہِ پٮ۪ٹھ حلال. ہیٚرِ کَنۍ کیٛاہ آو؟ ہیٚرمِس آیتَس منٛز آو کہِ مُشرِک خاتوٗنَس سۭتۍ مہٕ کٔرِو توٚتام نِکاح یوٚتام نہٕ ایمان اَنن، ییٚتٮ۪ن آو اہلہِ کِتابَن ہِنٛدٮ۪ن خاتوٗنَس سۭتۍ کٔرِو نِکاح. اَتھ منٛز گوٚو وۄنۍ علماہَن اِختِلاف. فایت الاولٰی تُحَرِّمُ عَلَى الْمُسْلِمِیٖنَ نِکَاحَ الْمُشْرِکَات، ہیٚرمہِ آیتَن یۄس سورہ کیٛاہ چھِ اَتھ وَنان بَقرٕچ آیت چھِ، اَتھ منٛز آو تمام مُشرِک خاتوٗنَس سۭتۍ نِکاح حرام قرار دِنہٕ. وَل آیَتُ ثانیہ تُحِلُّ نِکَاحَ الْکِتَابِیَات، مگر دٔیمہِ آیتہِ منٛز آو اہلہِ کِتابَن ہِنٛدٮ۪ن خاتوٗنَس سۭتۍ نِکُک اِجازت. وقت اِختلف فی نِکاحِ الْکِتَابِیَات، لِہٰذا گوٚو اہلہِ کِتابَن ہِنٛدٮ۪ن خاتوٗنَس سۭتۍ نِکاح کَرنہٕ کِس بارَس منٛز علماہَن اِختِلاف.
پھل جمہوٗر جمہوٗر علما کیٛاہ چھِ وَنان علا جوازی تِم چھِ وَنان أسۍ ہسا ہٮ۪کو اہلی کِتابن ہِنٛدٮ۪ن خاتوٗنن سۭتۍ نِکاح کٔرِتھ استنادن لی آیت المائدہ تِم چھِ دلالت دِوان یِہوے سورہ مائدٕچ آیت نمبر 5 وَ اَنَّهُ لا تُعارِضُ بَیْنَ آیت اور تِم چھِ وَنان تعارُض نہ سا چھُیی نہٕ یِمن دۄن آیتن فایت البقرہ فی مُشرکات غیر الکتابیات تِم چھِ ہُتھ آیتس دِوان جواب یۄس سورہ بقرٕچ آیت چھِ کہِ مُشرِک خاتوٗنن سۭتۍ مہ کٔرِو توٚتام نِکاح یوٚتام تِم ایمان اَنن یہِ ہسا چھُ کِتابیاتن بغٲر یعنی اہلہِ کِتابو بغٲر اہلہِ کِتاب نہٕ کینٛہہ یہوٗد نصارہ چھِ امہِ منٛز استثنا یہِ ہسا چھُ باقٕے مُشرِکن خٲطرٕ امہِ منٛز ہسا چھُنہٕ اہلہِ کِتاب مُراد کینٛہہ وقت فُصِل المشرکوٗن الاہلِ الکتاب فی موازی ان کثیٖر من القرآن اور واریاہن قرآنِ مجیٖد چٮ۪ن آیتن واریاہن جاین چھُ آمُت ییٚتٮ۪ن تفصیٖل چھِ کٔرمٕژ رۄب العالمیٖنن اہلہِ کِتابن مُتعلِق تِہنٛدٮ۪ن خاتوٗنن مُتعلِق وَ علا فرضِن دخوٗل الکتابیات فی آیت البقرہ اور یِم چھِ وَنان یہِ ہسا چھُ أتھۍ منٛز دٲخل فتکوٗنوٗ آیت المائدہ مُخصِص آیت لِہذا یہِ ہسا چھِ تخصیٖص کران سورہ مائدٕچ آیات یہِ چھِ سورہ بقرٕچ آیتس تخصیٖص کران یعنی عموٗمی طور چھِ سارنٕے مُشرِک خاتوٗنن سۭتۍ نِکاح حرام سِوایہِ نہٕ کِتابیاتن یعنی اہلہِ کِتابن ہِنٛدٮ۪ن خاتوٗنن سۭتۍ مگر یِم باقٕے علما دَپان یہِ چھُنہٕ جٲیزٕے اہلہِ کِتابن سۭتۍ نِکاح کرُن وقال بعض لا یجوز نکاح الکتابیات استنادن لآیت البقرہ تِم چھِ رَٹان گۄڈنٮ۪تھٕے دٔلیٖل کَمہِ پٮ۪ٹھ سورہ بقرٕچ یۄس یہِ آیت چھِ کہِ توٚتَتھ تام مہ کٔرِو مُشرِک خاتوٗنن سۭتۍ نِکاح یوٚتام نہٕ ایمان اَنن وَ ہاذا رایُ اِبن عمر یہِ چھُ سیدنا عبداللہ اِبن عمر سٕنٛز راے فقط کانہ یُس زَن تٔمۍ سُنٛد معاملہٕ اوس سُہ اوس وَنان لا یارا تزوج بی نصرانی کِتھ پٲٹھۍ کرو أسۍ نصرانی خاتوٗن سۭتۍ نِکاح سُہ اوس نہٕ اِجازت دِوان پَتہٕ اوس وَنان ویکول کیٛاہ اوس وَنان لا عالم شِرکن اعظم من ان تقول بہٕ چھُس نہٕ زانان ییٚمہِ کھۄتہٕ بوٚڑ شِرک کیٛاہ آسہِ کانٛہہ وَنہِ خاتوٗن رُباہ سُہ وَنہِ رب ہا عیٖسا کیٛازِ مُشرِک یِم زَن یِم چھِ اہلہِ کِتاب تِم چھِنہ عیٖسا علیہ السلامَس مانان اللہ تعالیٰ تِم چھِنہ تٔمِس وَنان وَن اِن 3-3 اِن وَن گوٚو ییٚلہِ تِم تہِ چھِ وَنان عیٖسا چھُ رۄب کۄس فرق روٗز مُشرِکن درمیان اَمہِ کھۄتہٕ کُس بوٚڑ شِرک چھُ وقت کال اللہ تعالیٰ رۄبن کیٛاہ ووٚن وَلا تُن کہِ ہیوٚل مُشرِکت حتا یوٗمِن کہِ تُہۍ مہٕ کٔرِو توٚتام تِمن سۭتۍ نِکاح یوٚتتھ تام تِم ایٖمان اَنن لِہذا اَتھ منٛز چھِ اہلہِ کِتاب تہِ دٲخل لِہذا اہلہِ کِتابن سۭتۍ چھُ نِکاح کَرُن جٲیِز آیَس گژھ سَمجھن تہٕ اِنشاء اللہ باقٕے وٕچھو أسۍ آیندٕ ٹایم مۄکلیو سُبحانک اللہ وبحمدک اشہدُ اللہ الہ الا انت استغفرک.